السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ أہربل واقعہس متعلق کتھ، یُس زن راتھ آو پیش تتہِ أکِس 19 ؤرِش أکِس لڑکِس سۭتۍ۔ دوستو، وننہٕ چھُ یِوان کہِ أمِس ہسا چھِ سلپ گٔمٕژ، تَمہِ پتہٕ چھِ یہِ اتھ واٹر فالس منٛز گٔمٕژ تہٕ تَمہِ پتہٕ چھِ یہِ دُنیا ترٲوِتھ گٔمٕژ۔ لیکن اتہِ چھِ ٲسمٕتۍ کینٛہہ لوکلز یِمو زن ووٚنمُت چھُ کہِ أمِس سۭتۍ ہسا چھُ اوسمُت بیٛاکھ اکھ لڑکہٕ۔ دوستو، تَمہِ پتہٕ چھُ سُہ پُلیٖسن سُہ لڑکہٕ کوٚرمُت ایریسٹ۔ فی الحال چھِ تٔمِس پوٗچھ تاچھ چلان۔ دوستو، وٕنکیٚس ہٮ۪کو نہٕ أسۍ کِہیٖنۍ تہِ ؤنِتھ، کیٛاہ أمِس چھا سلپ گٔمٕژ، یہِ چھا اَتھ منٛز گٔمٕژ کِنہٕ أمِس سۭتۍ چھُ بیٚیہِ کانٛہہ واقعہ آمُت پیش۔ دوستو، فی الحال چھِ پُلیٖس اَتھ پٮ۪ٹھ انویسٹیگیشن کران۔ اگر اَتھ رِلیٹڈ کانٛہہ تہِ اپڈیٹ آسہِ، سُہ یِیِو تۄہہِ ییٚتھۍ چینلہِ پٮ۪ٹھ، چینل تھٲیزیو ضروٗر سبسکرایب۔ دوستو، یَتھ ویڈیوَس منٛز کرو أسۍ بیٚیِس أکِس وائرل ویڈیوَس متعلق کَتھ۔ دوستو، گۄڈٕ ترٛٲیِو تُہۍ اَتھ ویڈیوَس پٮ۪ٹھ نظر، تُہۍ وٕچھِو یہِ کوٗتاہ اَصٕل ویڈیو چھُ۔ گۄڈٕ ترٛٲیِو تُہۍ اَتھ ویڈیو کلِپ پٮ۪ٹھ نظر، تَمہِ پتہٕ کرو أسۍ برونٛٹھ کُن کَتھ۔ وٕچھِو حظ، اللہ تعالیٰ کِتھ پٲٹھۍ چھِ پنٛنِس مخلوٗقَس کران حظ مدد۔ یِم بیٚنہِ حظ درٛاے اَسہِ کوچہِ کِنۍ، اَتہِ وٕچھُکھ یہِ کبوٗتر، یہِ تُلُکھ تھوٚد حظ تہٕ أمِس دِژٕکھ ترٛیش۔ بے شک اللہ تعالیٰ چھُ کران حفاظت پنٛنِس مخلوٗقاتَس۔ رب العالمیٖن تھٲیِن یِمَن بیٚنٮ۪ن تہِ صحت و سلامت۔ یِہوٚے حظ چھُ اَسہِ اصلی فیوٗچر، کشمیٖرُک فیوٗچر حظ چھُ یِہوٚے۔ باقٕے تھٲیِنو تۄہہِ تہِ صحت و سلامت۔ یہِ کٔرۍزیو زیادٕ سے زیادٕ شیئر تاکہِ یہِ واتہِ۔ دوستو، چھِ تۄہہِ ویڈیو کلپ۔ دوستو، یہِ ویڈیو کلپ وٕچھِتھ چھُ اکھ انسان خۄش گژھان۔ دوستو، تُہۍ کیٛاہ چھِو یِمن متعلق ونان، کمنٹ باکسس منٛز ؤنۍزیو ضروٗر۔ دوستو، یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ بیٚیہِ اگر اتھ رِلیٹڈ کانٛہہ تہِ اپڈیٹ آو، یُس مےٚ تۄہہِ گۄڈٕنیتھ ووٚنوٕ، أہربل رِلیٹڈ اگر کانٛہہ تہِ اپڈیٹ آو، سُہ یِیِو تۄہہِ چینلہِ پٮ۪ٹھ، چینل تھٲیزیو ضروٗر سبسکرایب کٔرِتھ۔ دوستو، باقٕے مِلو أسۍ نٔیِس ویڈیوس منٛز، توٚتَس تام چھُ تۄہہِ سارنٕے اللہ حافظ۔